پننیو گرو منٛز کٔڑۍ۔ امہِ پتہٕ دیُتُن اَسہِ پننِس عظیٖم گرس منٛز یِنُک توفیٖق۔ پروردگار عالمیٖنس کُن یوٗتاہ زیادٕ شُکر گُزٲری بجا انو، تیوٗتاہ چھُ کم، کیازِ کہِ پروردگار عالمیٖنن چھِ یتھ کائناتس اندر أسۍ بے شمار نعمتو سۭتۍ نوٲزمٕتۍ۔ ٲخٕر کار أکِس انسانس چھُ یہِ دُنیا ترٛاوُن اور عالمِ برزخٕچ زندگی چھس بسر کرٕنۍ۔ اکھ انسان اگر خبر کوتاہ تہِ دُنیاہس اندر پنُن پان فلاسفر تھایہِ، پننِس پانس تھزر تہٕ بجر دِیہِ، پنُن پان سمجھِ دُنیاہس اندر، بس بٕے یوت چھُس شاید روئے زمینس پٮ۪ٹھ پکن وول، بٕے یوت چھُس شاید یتھ کائناتس منٛز اورٕ یورٕ پھیرن وول۔ مگر یہِ چھُ أمِس انسانس بھول خیال کہِ اکھ انسان اگر دُنیاہس اندر کوتاہ تہِ ٹائم کٹایہِ، کوتاہ تہِ وقت گُزارِ یتھ دُنیاہس اندر، لیکن امہِ باوجود چھُ أمِس انسانس لا ضروٗر یہِ دُنیا ترٛاوُن، لا ضروٗر یہِ پنُن اہل و عیال ترٛاوُن، یِم مکانات ترٛاوٕنۍ، یِم باغات ترٛاوٕنۍ، یہِ زٔمیٖن جایداد سورُے ترٛاوُن۔ اور امہِ پتہٕ چھُ أمِس انسانس ییٚمہِ دُنیا رۄخصت گژھُن اور عالمِ برزخٕچ زندگی چھس بسر کرٕنۍ۔ گوٚو کہِ معلوم سپدیو، أکِس انسانس پزِ نہٕ زٕہٕنۍ تہِ غفلتس اندر روزُن، کیازِ کہِ یُس انسان غفلتس منٛز گوٚو، یُس غفلتُک شکار گوٚو، تٔمۍ سٕے انسانس چھُ خسارٕ میلان یتھ دُنیاہس اندر تہِ، اور تٔمۍ سٕے انسانس چھُ خسارٕ زندگی پٮ۪وان بسر کرٕنۍ عالمِ برزخس اندر تہِ۔ لیکن خوش قسمت چھِ تِم لوٗکھ، خوش قسمت تِم انسان، یِم مرنہٕ برونٛٹھ مرنٕچ تیٲری چھِ کران، یِم یتھ فٲنی دُنیاہس اندر پروردگار عالمیٖنس چھِ یاد کران، وحدہ لا شریک پروردگار عالمیٖن سٕنٛز عبادت چھِ کران، تٔمِس پروردگار عالمیٖن سُنٛد خوف چھِ تھاوان، تٔمِس پروردگار عالمیٖن سُنٛد ڈر چھُ۔ گوٚو کہِ معلوم سپدیو، خوش قسمت چھِ تِمے انسان، خوش قسمت چھِ تِمے لوٗکھ، یِمن روزِ آسہِ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ گوٚو کہِ ییٚمِس انسانس، یُس یتھ روئے زمینس پٮ۪ٹھ چھُ، ییٚمِس کۭژاہ فکر گٔژھ آسٕنۍ ییٚمہِ ٲخرتٕچ۔ یِتھ پٲٹھۍ اکھ انسان گرُک ذمہ دار چھُ بنان، ییٚمِس گرٕ کِس ذمہ دارس چھُ آسان واریاہ مشکلاتن ہُنٛد سامنہٕ، لیکن امہِ باوجود چھُ انسان یہِ گرُک ذمہ دار امیُک خیال کران، اما مےٚ چھا گرِ توٚمُل برابر، مےٚ چھا گرِ چاے برابر، مےٚ چھا شُرٮ۪ن خٲطرٕ پلو برابر، مےٚ چھا گرس منٛز فلٲنی چیٖز۔ گوٚو کہِ یہِ چھُ دِن بہ دِن کوٗشِش کران، یہِ چھُ کران ترقی، یہِ چھُ کوٗشِش کران کٕہٕنۍ تہِ چیٖز گوٚژھ نہٕ مےٚ پرٕ آسُن میٲنِس گرس منٛز۔ اگر یہِ انسان بعض اوقات کانٛہہ چیٖز چھُنہٕ أمِس انسانس نِش آسان کِہیٖنۍ، گوٚو یہِ چھُ ہمسایس منٛگان، لیکن دِلس منٛز چھُس خیال یِوان، اگر مےٚ تہِ آسہِ ہا گرِ تھوٚومُت، اگر مےٚ تہِ آسہِ ہا کمومُت، اگر مےٚ تہِ آسہِ ہا محنت کٔرمٕژ، گوٚو کہِ خیال چھُس۔ فرموو یِتھے پٲٹھۍ علماء کرامو، فرموو بے شک چھُ تٔمِس انسانس تہِ یِتھے پٲٹھۍ محنت کرٕنۍ، یُس یہِ زانہِ کہِ مےٚ چھُ یہِ دُنیا ترٛاوُن، مےٚ چھُ یہِ دارالفنا ترٛاوُن اور مےٚ چھُ دارالبقاہس کُن گژھُن۔ دارالفنا دٔپِتھ گوٚو دُنیا، یہِ گژھِ اَکہِ نہ اَکہِ دۄہ فنا۔ کیٛازِکہِ قرآنِ مقدسس منٛز چھُ پروردگار عالمین فرماوان، دپان، "اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها۔" دپان، اکھ زلزل یِیہِ، اکھ بُنیُل اکھ یِیہِ، ییٚمہِ ساتہٕ یہِ دُنیا گژھِ ختم، ییٚمہِ ساتہٕ یِم تُہۍ پہاڑ چھِو وٕچھان، یِم گژھن ریزٕ ریزٕ، آسمان پیٚیہِ ؤسِتھ، زٔمیٖن پھٹہِ، یہِ سمندر یی چھکراونہٕ، یِم کُلۍ یِن اورٕ یورٕ لاینہٕ۔ گوٚو معلوم سپدیو، یِم یتھ دُنیاہس پتہٕ أسۍ پنُن سورُے ایمان چھِ ختم کران، پنُن وجوٗد چھِ ختم کران، یہِ دُنیا چھُنہٕ پانہٕ روزن وول کِہیٖنۍ۔ تیٚلہِ کیٛاہ چھُ روزن وول؟ تیٚلہِ چھُ یعنی کہِ بقا روزن وول، سُہ چھُ امہِ پتہٕ زندگی۔ گوٚو یِتھ پٲٹھۍ گۄڈٕ اکھ انسان، ییٚمِس چھِ فکر آسان أمِس گرٕ کِس زِٹھِس، میٲنِس گرس منٛز کُس چیٖز چھُ پرٕ۔ یِتھے پٲٹھۍ گژھِ انسانس فکر آسٕنۍ، اما بہٕ کیٛاہ چھُس ٲخرت کہِ خٲطرٕ کران؟ مےٚ کیٛاہ کوٚر پٔتمہِ ؤری اندر؟ میٲنۍ 20 ؤری زندگی کتھ حالس منٛز گُزرے؟ میٲنۍ 40 ؤری زندگی کتھ مقصدس منٛز گٔے خرٕچ؟ گوٚو کہِ خۄش قسمت چھُ سُے انسان یُس پننِس وجوٗدس پٮ۪ٹھ چھُ غور کران، اما میٲنۍ أچھ کِژھ چھِ وٕچھان، میون قدم کیُتھ چھُ پکان، میٲنۍ اتھ کِتھ چھِ چلان، بہٕ ما چھُس کٲنٛسہِ انسانس پٮ۪ٹھ یعنی کہِ ظلم و جبر کران، بہٕ ما چھُس کٲنٛسہِ انسانس غلط نظرِ وٕچھان، میانہِ دٔسۍ ما چھُ کٲنٛسہِ انسانس تکلیف؟ گوٚو ییٚلہِ انسان غور و تدبر کرِ پننِس پانس پٮ۪ٹھ، ییٚلہِ انسان پننِسٕے وجوٗدس سام ہیٚیہِ کہِ میانہِ اتھٕ سۭتۍ ما چھُ کٲنٛسہِ انسانس تکلیف واتان، گوٚو کہِ انسان سونٛچہِ، اما میانہِ اتھٕ سۭتۍ چھا کٲنٛسہِ انسانس فٲیدٕ ووتمُت کِنہٕ تکلیف چھُس ووتمُت کِنہٕ نۄقصان چھُس ووتمُت؟ ییٚمہِ ساتہٕ اکھ انسان غور و فکر کرِ، یہِ انسان واتہِ راہِ مستقیمس پٮ۪ٹھ۔ گوٚو کہِ یہِ وٕچھِ نہٕ پتہٕ غلط تہِ کِہیٖنۍ، یہِ رٹہِ نہٕ پتہٕ غلط تہِ کِہیٖنۍ، یہِ پکنایہِ نہٕ پتہٕ غلط تہِ کِہیٖنۍ، یہِ بوزِ نہٕ پتہٕ غلط تہِ کِہیٖنۍ، یہِ پکہِ نہٕ پتہٕ غلط تہِ کِہیٖنۍ۔ کیازِ کہِ أمِس آسہِ یہِ خوفِ خدا، أمِس آسہِ یُتُے غرض کہِ مےٚ گوٚژھ رٲضۍ گژھُن پروردگار عالمین، مےٚ گوٚژھ رٲضۍ گژھُن ذاتِ پاکِ حضرت اللہ جل شانہ۔ توے فرمو نبی علیہ الصلوۃ والسلامو، فرمو، کینٛہہ چیٖز چھِ یِم تۄہی منٛز آسن مگر تۄہی کرنو ہلاک۔ یِم تۄہی منٛز آسن، تۄہی کرنو ہلاک۔ اور تمہِ منٛز فرمو خواہش نفسیانی، دپان یُس تۄہہِ نفسس منٛز خواہش چھو، یُس تۄہہِ پننِس وجوٗدس منٛز خواہش چھو، أکِس انسانس چھِ خواہش آسان، بہٕ کھٮ۪مہٕ ہا فلٲنی چیٖز، مگر پونٛسہٕ چھُس نہٕ آسان کِہیٖنۍ۔ أکِس انسانس چھِ خواہش آسان، بہٕ گژھٕ ہا دوٗر دراز مُلکس منٛز چکرا دِنہِ، مگر پونٛسہٕ چھُس نہٕ آسان کِہیٖنۍ۔ أکِس انسانس چھِ خواہش آسان، بہٕ ہٮ۪مہٕ ہا زٔمیٖن ترٛکھا، پونٛسہٕ چھُس نہٕ کِہیٖنۍ۔ مگر یہِ روٗز أتھۍ پتہٕ، یہِ روٗز أتھۍ نفسیانی خواہشاتس پتہٕ، اما بہٕ کِتھ پٲٹھۍ کرٕ یہِ وصوٗل، بہٕ کِتھ پٲٹھۍ واتہٕ، بہٕ کِتھ پٲٹھۍ کرٕ کٲنٛسہِ انسانس گوٹالا اور یپٲرۍ کرٕ بہٕ یہِ وصوٗل، یہِ زٔمیٖن ترٛکھ ہٮ۪مہٕ، نٮ۪بر گژھٕ یا عیش و عشرتٕچ زندگی کرٕ بسر۔ مگر فرمو نبی علیہ الصلوۃ والسلامو، یِم انسانن پنُن یہِ نفس یلہٕ ترٛوو، پننِس اتھ نفسس پٮ۪ٹھ اوسُس نہٕ کنٹرول کِہیٖنۍ، فرمووُکھ یِہوٚے نفس واتنایہِ أمِس انسانس لاسٹس جہنمس تام۔ کیازِ کہِ یِم انسانن آسہِ نہٕ اتھ وجوٗدس، اتھ نفسس پٮ۪ٹھ کنٹرول کِہیٖنۍ تھوٚومُت۔ یہِ أمِس انسانس مرضی ٲس یِوان دُنیاہس منٛز، تہِ اوس یہِ انسان کران۔ یہِ یہِ سونٛچان اوس، تٔتھۍ پتہٕ اوس یہِ پتہٕ لگان۔ مگر دیٖنس تہٕ اسلامس کُن اوس نہٕ پنٕنۍ سونٛچ انان کِہیٖنۍ، دیٖنس تہٕ اسلامس کُن اوس نہٕ پنٕنۍ قدم پکناوان کِہیٖنۍ۔ فرموو نبی علیہ الصلوۃ والسلامو، دپان، ییٚمِس انسان سُنٛد یہِ نفس دُنیاہس پتہٕ پتہٕ گوٚو، دُنیاہس کُن راغب گوٚو، فرمووُکھ، ییٚمِس انسانس کرنایہِ یِہوٚے نفس ہلاک۔ کیازِ کہِ قرآنِ مقدسس منٛز چھُ پروردگار عالمین فرماوان، دپان، ییٚلہِ اکھ انسان اننی روزِ محشرس منٛز، یہِ کرِ انکار، دپٮ۪س، رۄبا، مےٚ چھَنہٕ فلٲنی غلطی، فستٲنی غلطی کٔرمٕژٕے۔ مگر فرموو رب الکائناتن، الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ دپان، انسانس یی زبٲنۍ پٮ۪ٹھ مۄہر لگاونہٕ، ییٚمہِ سٕنٛدۍ اعضا کرن پانے کتھ۔ ییٚمہِ سٕنٛدۍ اَتھٕ دِن پانے گوٲہی، مےٚ کیٛاہ چھُ کوٚرمُت۔ ییٚمہِ سٕنٛدۍ چشم دِن پانے گوٲہی، أمۍ کیٛاہ چھُ وُچھمُت۔ ییٚمہِ سٕنٛدۍ کَن دِن پانے گوٲہی، مےٚ کیٛاہ چھُ بوٗزمُت۔ ییٚمہِ سٕنٛدۍ قدم وَنن پانے، مےٚ کوٚت کوٚت چھُ یہِ ہسا قدم ترٛوومُت، مےٚ کٕم رٕتۍ قدم چھِ ترٛٲومٕتۍ اور کٕم بُرٕ قدم چھِم تُلمٕتۍ۔ ییٚمہِ سُنٛد دٮ۪ماغ وَنہِ پانے، ییٚمہِ سُنٛد قلوب وَنہِ پانے کہِ مےٚ کٕم کامہِ چھِ دُنیاہَس اندر کٔرمٕژ۔ گوٚو معلوم سپدیو، اِنسانَس چھَنہٕ بچنٕچ کٕہٕنۍ تہِ گُنجٲیِش۔ اگر بچنٕچ گُنجٲیِش، بچنٕچ وَتھ چھَس، سُہ چھُس پروردگار عالمین رٲضۍ کَرُن۔ گوٚو کہِ معلوم چھُ سپدان، اگر اکھ انسان نفسٲنی خواہشاتن پتہٕ لوٚگ، یُس ییٚمِس انسانس نفس چھُ، اگر أتھۍ پتہٕ لوٚگ، یہِ نفس کرِ أمِس انسانس ہلاک۔ یہِ واتنایس خبر کتھ منزلس تام اور امہِ پتہٕ ترٛایس یلہٕ، دپٮ۪س، نیر وۄنۍ ژٕ، وۄنۍ زانہِ چون پان، وۄنۍ زانہِ چون وجوٗد، وۄنۍ زانن چانہِ نرِ تہٕ زنٛگہٕ۔ أزیُک تام اوسُس بہٕ ژےٚ پیچھا کران، وۄنۍ ترٛووُکھ ژٕ مےٚ یلہٕ۔ کیازِ کہِ أکِس انسانس چھُ ییٚمہِ دُنیا منٛز ضروٗری کوچ کرُن، ضروٗری چھُس یہِ دُنیا ترٛاوُن، لیکن امہِ پتہٕ یُس یِم نفسس چھِ، نفسس پتہٕ پتہٕ آسہِ دُنیاہس منٛز پوٚکمُت، یِہوٚے نفس واتنایہِ أمِس انسانس نۄقصان۔ امہِ پتہٕ فرموو نبی علیہ الصلوۃ والسلامو، فرماوان، دپان، امہِ پتہٕ یُس زن تۄہہِ یعنی کہِ ہلاکتس منٛز واتنایو، دپان، سُہ گوٚو پننِس پانس پٮ۪ٹھ گھمنڈ کرُن۔ دپان، یُس انسان دُنیاہس اندر آسٮ۪س رب الکائناتن ہر چیٖز میسر تھوٚومُت، مگر پانس پٮ۪ٹھ آسہِ فخر کران، مےٚ چھُ یُتھ لباس لٲگِتھ، مےٚ چھُ یُتھ مس، مےٚ چھِ یِژھ أچھ گٔمژٕ، یہِ ہسا یہِ اصل صوٗرت چھُم، اتھ پٮ۪ٹھ آسٮ۪س ناز، فخر آسٮ۪س۔ فرموو نبی علیہ الصلوۃ والسلامو، دپان، یہِ انسان آسہِ پننِس پانس پٮ۪ٹھ فخر کران، مگر یِہوٚے فخر واتنایہِ أمِس انسانس زیر۔ دپان، أمۍ سٕنٛز عبادت تہِ کرِ یِہوٚے، یہِ تکبر تہٕ گُمنڈ ختم، کیازِ کہِ أمِس آسہِ پننہِ جایہِ ناز، مےٚ نِش چھُ دولت، مےٚ نِش چھُ زیادٕ پونٛسہٕ، مےٚ نِش چھُ رُت لباس، میون شکل و صوٗرت چھُنہٕ کٲنٛسی۔ یہِ آسہِ گُمنڈی سان یتھ روئے زمینس پٮ۪ٹھ پکان۔ مگر فرموو نبی علیہ الصلوۃ والسلامو، دپان، ییٚمِس انسانس منٛز، دپان، یِم چیٖز لبنہٕ یِن، دپان، ییٚمِس انسانس چھُ خطرٕ ایٖمانُک۔ یہِ انسان چھُ خطرٕ پننِس پانس تراوان، کیازِ ییٚمِس انسانس چھُ خبر کٕمن مُشکلاتن ہُنٛد سامنہٕ کرُن۔ فرماوان، ییٚمِس انسانس نِش چھُ ایٖمانٕے پتہٕ دوٗر گژھان، یُس انسان گُمنڈس منٛز یِیہِ، کیازِ کہِ ملکن ہُنٛد سردار اوس ابلیس، لیکن گُمنڈ آوُس، تکبر آوُس۔ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ زر ییٚتہِ نہٕ تٔمۍ عبادت آسہِ کٔرمٕژ پروردگار عالمین سُنٛد۔ ملکن ہُنٛد سردار اوس، مگر گُمنڈ آوُس، ریا آوُس، تکبر آوُس۔ أبى واستكبر وكان من الكافرين۔ پروردگار عالمینن وَنیوُس، یِمن ملکن سۭتۍ جُک ژٕ تہِ، یِتھ پٲٹھۍ میون حُکم چھُے، مگر تکبر آوُس، ریا آوُس۔ اللہ اکبر۔ پروردگار عالمینن کوٚر ذلیل و خوار۔ اور یِتھے پٲٹھۍ فرموو، دپان، ییٚلہِ أکِس انسانس تکبر چھُ یِوان، فرمان، یہِ تکبر چھُ انسانس تِتھے پٲٹھۍ ژٹان، یِتھ پٲٹھۍ اکھ چھان چھُ آسان، اور ییٚمِس چھِ آسان لٔکٕر، یہِ چھِ آسان أمِس سیوٚد کرٕنۍ، یہِ چھُ اتھ پھش دِوان، دپان، یِتھ پٲٹھۍ امہِ منٛز چھِ نیران یہِ لٔکٕر تیزی سان نٮ۪بر، رنٛدٕ دِوان دِوان۔ فرماوان، یِتھے پٲٹھۍ چھُ تکبر، گُمنڈ تہٕ کِبر ییٚمِس انسانس ژٹان أنٛدری۔ یُس انسان روئے زمینس پٮ۪ٹھ تکبر تہٕ گُمنڈی سان پننِس پانس منٛز کُنہِ تہِ طریٖقہٕ فخر چھُ محسوٗس کران کہِ مےٚ منٛز چھِ یِم خصوٗصیات، یِم چھَنہٕ بیٚیہِ کٲنٛسہِ اندر کِہیٖنۍ۔ مگر فرموو نبی علیہ الصلوۃ والسلامو، دپان، یہِ چھُ أمۍ سٕنٛدِس ایٖمانس تِتھے پٲٹھۍ ژٹان، یِتھ پٲٹھۍ اکھ چھان چھُ آسان رنٛدٕ دِوان۔ اتھ لٔکرِ چھُ یہِ ژٹان، یِتھے پٲٹھۍ چھُ أکِس انسانس یہِ تکبر تہٕ گُمنڈ تہٕ یہِ ریا ژٹان۔ اللہ اکبر۔ فرموو نبی علیہ الصلوۃ والسلامو، دپان، بہٕ گوٚوُس معراجس اور اتہِ ہٲوۍ پروردگار عالمینن میانہِ اُمت منٛز کینٛژن مستوراتن ہٕنٛدۍ مختلف عذاب۔ دپان، یِمن مستوراتن اوس عذاب چلان۔ مےٚ دوٚپُس، ہے جبریل امین، یِمن مستوراتن کیازِ چھُ یہِ عذاب؟ یِمن کتھ وجہس پٮ۪ٹھ چھُ؟ مگر تہٕ یِمن سُہ عذاب اوس، تِم تہِ ٲسۍ یِمٕے چیٖز، نفسٲنی خواہشات۔ تِم تہِ ٲسۍ یِمٕے چیٖز، ریا، تکبر تہٕ گُمنڈ۔ فرماوان نبی علیہ الصلوۃ والسلام، دپان، اَسہِ وٕچھ مستورات اکھ، دپان، یِم سُے ٲسۍ، یہِ ہسا یہِ اتھ کھوپڑی، یُس زن أمِس کلہٕ اوس، دپان، یہِ اوس جہنمس منٛز ٹنگٲیِتھ۔ دپان، یِم سُے اوس اتھ کلس یِوان چوب دِنہٕ، بیٚیہِ یُس أمِس اتھ کلس پٮ۪ٹھ مس اوس، یہِ اوس آمُت سورُے ختم کرنہٕ۔ فرمٲیِس، ہے جبریل امین علیہ الصلوۃ والسلام، ییٚمِس مستورات کُس گۄناہ؟ ییٚمِس کیٛاہ دٔلیٖل؟ ییٚمِس کیٛازِ یہِ عذاب، سختی، زیادتی؟ فرمونس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ دِیِو بیٚیہِ نظر۔ یہِ نبی علیہ الصلوۃ والسلامن بیٚیہِ پننہِ چشمہِ مبارک سۭتۍ أمِس مستورات کُن چھُ وٕچھان، ییٚمِس یہِ عذاب اوس۔ فرماوان، ییٚمِس ٲسۍ یِم نم یِوان کڑنہٕ۔ اور ییٚمۍ سُنٛد جسم اوس واریاہ بوٚڑ آمُت بڑاونہٕ۔ یہِ دُنیاہٕچ زندگی نہٕ کِہیٖنۍ، أسۍ چھِ معموٗلی اِنسان، اَسہِ چھُ نفر اکھ تُلان کھۄنہِ تہٕ واتناوان خبر کوٚت۔ دَپان، ییٚمۍ سُنٛد وجوٗد اوس واریاہ بوٚڑ آمُت بڑاونہٕ۔ فرمونس، ہے جبریل امین علیہ السلام، ییٚمِس کیٛازِ چھِ یِم نم یِوان کڑنہٕ؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ دِیِو نظرا۔ بیٚیہِ وٕچھِو ییٚمِس مستوراتہِ کُن۔ فرماوان، ییٚمِس مستوراتہِ، یِم زن وُٹھ ٲسۍ، دَپان، یِم ٲسۍ تیٖتیٛاہ زیٖٹھۍ، یِم ٲسۍ ییٚمِس کھۄرو تٔلۍ نِتھن۔ اور یِم زن ہیٚرِم وُٹھ ٲسۍ، دَپان، یِم ٲسۍ دٔزمٕتۍ، ختم گٔمٕتۍ۔ اَتہِ اوس نار مُنگرا اَتھ رویَس پٮ۪ٹھ۔ دوٚپنَس، ہے جبریل امین علیہ الصلوۃ والسلام، ییٚمِس مستورات سۭتۍ کیٛازِ ییٖژاہ زیادتی؟ ییٚمِس کیٛاہ دٔلیٖل؟ اللہ اکبر۔ فرمونس، یا رسول اللہ صلی اللہ علیہ وسلم، دوٚپنس، یُس زن ییٚمِس کلس چھُ یِوان چوب دِنہٕ، یُس داروغاے جہنم چھُ وٕنکٮ۪ن ییٚمِس مستوراتہِ کلس چوب دِوان۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُوا پاے ییٚمِس کیٛازِ چھُ یہِ عذاب؟ ییٚمِس کتہِ چھُ سُہ مس؟ ییٚمِس کوٚت گوٚو سُہ مس؟ ییٚمِس اوس سٮ۪ٹھاہ حسیٖن و جمیٖل مس رب الکائناتن عطا کوٚرمُت دُنیاہس منٛز۔ مگر یہِ ٲس نہٕ پردٕ اتھ مستس کران۔ یہِ ٲس غٲر مردو مٔنٛزۍ نیران اور یہِ مس اوسُس یَلَے آسان۔ وۄنۍ ییٚلہِ دُنیا ترٛووُن، وۄنۍ ییٚلہِ دُنیا دُنیا یہِ یور ژھیوٚٹ یَتھ عالمِ برزخس کُن۔ رب الکائناتن دِژ یہِ ملکن حوالہٕ کٔرِتھ۔ دوٚپنکھ، یِم کٔر نہٕ میانہِ یَتھ نعمژِ قدر کِہیٖنۍ۔ أمِس دِژیٛاو مےٚ مَس اَوٕ موٗجوٗب یہِ روزِ خۄشکیٖل، یہِ باسہِ اَمہِ سۭتۍ حسیٖن و جمیٖل، مگر یِم ہوو غٲر محرمن یہِ پنُن مَس۔ رب الکائناتن کٔر یہِ ملکن حوالہٕ اور ملکو نیوٗ أمۍ سُنٛد یہِ مَس اَکہِ اَکہِ لنٛگہٕ موٗلہٕ کٔڑِتھ۔ دوٚپنَس، تا روز قیامت، ییٖتِس کالس قیامت برپا گژھِ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس تُہنٛدِس اُمتِیَس منٛز یُس یہِ مستورات چھِ، ییٚمِس یہِ مَس یَلَے اوس آسان، ییٚمِس روزِ قیامتس تام یہِ عذاب، ییٚمِس روزن یِم چوب پٮ۪وان قیامتس تام یِمن ملکن ہٕنٛدِ اَتھو سۭتۍ۔ اَمہِ پتہٕ فرمویس، دوٚپنس، ییٚمۍ سٕنٛدِس اَتھ رویس کیٛازِ چھِ بدصوٗرت گٔمٕژ؟ یِم وُٹھ کیٛازِ چھِ، اکھ وُٹھ چھُ کھۄرو تٔلِتھ، بیٛاکھ چھُ مۄکلیومُت دٔزِتھ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض گٔے تُہنٛدِ اُمتٕچ تِم مستورات، یِمن رب الکائناتن سٮ۪ٹھاہ خوٗبصوٗرتی ٲس بخشمٕژ، لیکن اَمہِ باوجوٗد ٲسۍ یِم اَتھ رویس بیٚیہِ پٮ۪ٹھ میک اپ کران اور اَتھ پٮ۪ٹھ ٲسۍ لپسٹک لگاوان، ییٚمہِ سۭتۍ یِم ٲسۍ یہِ ثٲبت یژھان کرُن، یِم ٲسۍ چیلنج کران مےٚ پروردگارس، تٔمِس وحدہ لا شریکس، خدایا، ژےٚ چھے نہٕ شاید شکل و صوٗرت لٔجمٕژ بناونٕے، وۄنۍ تُلو أسۍ پانے قلم تہٕ أسۍ بناوو پنٕنۍ شکل پانے۔ گوٚو کہِ ییٚمہِ ساتہٕ معلوٗم سپدیو حدیث کہِ مُطابق، ییٚمہِ ساتہٕ اکھ مستورات، اللہ اکبر، اللہ اکبر، اکھ مستورات امہِ طریٖقُک استعمال چھِ کران یِم چیٖز، امہِ ساتہٕ چھُ سپدان پروردگار عالمین سٕنٛدِس غٲرتس چیلنج کہِ پروردگارا، ژےٚ توٚگُے نہٕ شاید سون شکل و صوٗرت بناوُن کِہیٖنۍ، وۄنۍ بناوو أسۍ پنٕنۍ شکل پانے رٕژ خوٗبصوٗرت۔ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت جبریل امین چھُ فرماوان نبی علیہ الصلوۃ والسلامس، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ یہِ مستورات ٲس دُنیاہس منٛز، یہِ ٲس یِمن وُٹھن لپسٹک کران، یہِ ٲس رب الکائنات سٕنٛدِس غٲرتس چیلنج کران، خدایا، ژےٚ تٔگی نہٕ میٲنۍ وُٹھ بناوٕنۍ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ گُزرے، ییٚمِس گٔے بدشکل، ییٚمِس زیٹھے یِم وُٹھ، اور یِم پیٚیِس أڑ کھۄرو تٔلۍ، اور أڑ گٔیَس أتھٕے دٔزِتھ، ییٚمہِ سٕنٛز رویس کُن ہیٚکہِ نہٕ وۄنۍ کٕہٕنۍ وٕچھِتھ۔ اگر وۄنۍ یہِ دُنیاہَس منٛز ترٛاوون، ییٚمِس قریٖب یی نہٕ کٕہٕنۍ، ییٚمِس کُن وٕچھُن کرِ نہٕ کانٛہہ برداشت کِہیٖنۍ، کیٛازِکہِ یہِ مستورات اوس یا رسول اللہ صلی اللہ علیہ وسلم خۄداے سٕنٛدِس غٲرتس چیلنج کوٚرمُت۔ گوٚو کہِ ییٚتہِ أسۍ پانس واز بوزو، ییٚتہِ أسۍ پننِس پانس سُدھار کرو، تتہِ آسو یِمن مستوراتن تہِ أسۍ ہنا ونان کہِ یِتھ پٲٹھۍ ہاے چھُ ماجہِ، یِتھ پٲٹھۍ ہاے چھُ سانہِ بیٚنہِ، یِتھ پٲٹھۍ ہاے چھُ سون اسلام، یِتھ پٲٹھۍ ہاے چھُ پروردگار عالمینن فرمومُت، یِتھ پٲٹھۍ ہاے چھُ سٲنۍ تاجدار رسول صلی اللہ علیہ وسلم فرمومُت۔ امہِ پتہٕ فرمونس، دوٚپنس، اے جبریل امین علیہ السلام، ییٚمِس کیٛازِ چھِ یِوان یِم أنٛگجہِ ژٹنہٕ؟ ییٚمِس کیٛاہ خطا؟ چلو، اوٚتام مون مےٚ، ییٚمِس کیٛازِ چھِ یِوان یِم أنٛگجہِ ژٹنہٕ؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، دوٚپنس، ییٚلہِ یہِ روئے زٔمیٖنس پٮ۪ٹھ ٲس یہِ مستورات، ییٚمِس ٲس رۄبن کٔرمٕژ سٮ۪ٹھاہ شکل و صوٗرت عطا، لیکن امہِ باوجوٗد ٲس یہِ یِمن نَمن کران پٲلِش۔ یہِ ٲس اتہِ خداے وحدہ لا شریکس، یعنی کہِ چیلنج کران زن تہِ، خدایا، ژےٚ تٔگی نہٕ میٲنۍ نَمٕے بناوٕنۍ، وۄنۍ کرٕ بہٕ یِمن پیٚٹھۍ رنگ، وۄنۍ تھاوٕ بہٕ یِم دبٲیِتھ۔ گوٚو کہِ اکھ انسان اگر سونٛچ کرِ، احادیث پرِ، قرآن پرِ، انسانس یی پانے سمجھ۔ ییٚمہِ ساتہٕ اکھ انسان رنگ چھُ کران، ییٚمہِ ساتہٕ اکھ مستورات یِمن نَمن رنگ چھُ کران، یکدم چھُ ثٲبت سپدان، خدایس تٔگۍ نہٕ شاید یِم سٲنۍ نَم بناوٕنۍ۔ یُس انسان یِم چیٖز تھایہِ ذہنس منٛز اور امہِ پتہٕ کرِ خداے سٕنٛدِس غٲرتس چیلنج، تٔمِس انسانس کُس جگہ چھُ تیٚلہِ چھُپنُک؟ تٔمِس انسان سٕنٛدِ خٲطرٕ کُس جگہ چھُ ییٚتہِ سُہ کھٔٹِتھ روزِ؟ فرمٲیس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ مستورات تہِ ٲس دُنیاہس اندر یِمن نَمن پٮ۪ٹھ نَم پٲلِش لگاوان، یَوٕ کِنۍ وجہ سۭتۍ مرنہٕ بعد پروردگار عالمینن دوٚپُس، وَلہٕ وۄنۍ تَگن مےٚ چٲنۍ یِم نَم نٮ۪بر کڑٕنۍ۔ اللہ اکبر۔ اور امہِ پتہٕ فرمووُکھ، دپان، بیٛاکھ مستورات وٕچھ، اور یہِ وٕچھ اَسہِ کینٛژن مستوارن کُن جہنم کِس پیٚٹھمِس حصس منٛز، اور یِہوٚے وٕچھ یِمنٕے مست لنگن کُن اوزان۔ مےٚ فرمووُس، اے جبریل امین علیہ الصلوۃ والسلام، ییٚمِس مستوراتہِ کُس خطا، ییٚمِس کُس ایذا؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض گٔے چانہِ اُمتٕچ تِم مستورات، یِم پکان ٲسۍ، مگر ڈیکس پٮ۪ٹھ ٲس مَس تھاوان یَلَے، اَوٕ موٗجوٗب کہِ لُکھ وٕچھن اور یِم دَپن، "أمِس کوٗتاہ حسیٖن و جمیٖل مَس چھُ۔" فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یہِ مستورات گُزرے چانہِ اُمت منٛزٕ، اَمہِ پتہٕ دوٚپُس پروردگارن، دوٚپنس، "ژےٚ وَنیٛاوُے نہٕ مےٚ یہِ مَس ہاوُن دُنیہکٮ۪ن خلقن، ژےٚ دِژے مےٚ اَمِچ خوٗبصوٗرتی، حسیٖنیت پانس خٲطرٕ، مگر ژےٚ ہووُتھ یہِ لُکن، مرنہٕ بعد آیکھ ژٕ بیٚیہِ اَسے نِش، وۄنۍ تھاوون یہِ روزِ قیامتس تام أتھی پٮ۪ٹھ، أتھۍ جہنمس منٛز ٹنٛگٲیِتھ۔" گوٚو کہِ معلوم سپدو، ییٚتہِ أسۍ پانس وعظ بوزو، ییٚتہِ أسۍ پانس اصلاح چھِ کران، ییٚتہِ أسۍ پانس چھِ ریش تھاوان، ییٚتہِ أسۍ پانس رُت لباس چھِ لاگان، ییٚتہِ أسۍ پانس کوٗشش چھِ کران، رُت لباس گوٚژھ آسُن، سون وجوٗد گوٚژھ صاف آسُن، اسہِ منٛز گٔژھ نہٕ کانٛہہ خٲمی آسٕنۍ۔ اتی کرو أسۍ کوٗشش پننٮ۪ن گرن منٛز تہِ دیٖنِ اسلامٕچ کتھ کرنٕچ۔ سٲنۍ موج گٔژھ نہٕ پگاہ گرفتار گژھٕنۍ یتھ عذابس منٛز۔ اکھ مول چھا یژھان کہِ ییٚمۍ سٕنٛز کورِ گوٚژھ پگاہ ظُلم آسُن مرنہٕ پتہٕ؟ کٕہٕنۍ مول چھُنہٕ یژھان۔ اکھ بوے چھا یژھان میانہِ بیٚنہِ گژھِ پگاہ جہنمس منٛز گٔژھ یِنۍ ترٛاونہٕ؟ کٕہٕنۍ انسان چھُنہٕ یژھان۔ مگر فرموو نبی علیہ الصلوۃ والسلام، دپان، ییٚمہِ ساتہٕ رب الکائنات سٕنٛدِس غٲرتس امہِ طریٖقہٕ چھُ چیلنج یِوان کرنہٕ، رنٛگ چھُ یِوان کرنہٕ، مَس چھُ یِوان یَلہٕ ترٛاونہٕ، نم پٲلِش چھِ یِوان لگاونہٕ، وحدہ لا شریک خۄدایَس چھُ یِوان اَمہِ ساتہٕ چیلنج کرنہٕ، شاید توٚگُے نہٕ ژٕ پروردگارا میانہِ ییٚمِس بیٚنہِ، میانہِ ییٚمِس ماجہِ یا میانہِ ییٚمِس کورِ ہٕنٛز شکل بناوٕنۍ کِہیٖنۍ تہِ۔ اللہ اکبر۔ فرماوان، ییٚمِس مستورات اوس اَمہِ قٕسمُک عذاب۔ اَمہِ پتہٕ فرموو نبی علیہ الصلوۃ والسلامن، دپان، اَسہِ وٕچھ بیٛاکھ مستورات۔ دپان، اَسہِ وٕچھ بیٛاکھ مستورات۔ دپان، یہِ وٕچھ اَسہِ بدل حالتس منٛز۔ کیٛاہ وٕچھ؟ بدل حالتس منٛز۔ دپان، أمِس کیٛاہ اوس؟ دپان، أمۍ سُنٛد وجوٗد اوس واریاہ زیادٕ بڑاونہٕ آمُت۔ کیٛاہ اوس آمُت؟ بڑاونہٕ اوس أمۍ سُنٛد جسم آمُت واریاہ بوٚڑ۔ اور اَمہِ پتہٕ ٲس أمۍ سٕنٛز یُس زن زبان چھِ، کیٛاہ چھِ؟ یَتھ أسۍ زٮ۪و چھِ وَنان۔ دپان، أتھۍ منٛز اوس جہنمُک اکھ تھم ترٛوومُت۔ کیٛاہ اوسُکھ؟ اللہ اکبر۔ دپان، بہٕ چھُس حضرت جبریل امین علیہ الصلوۃ والسلامس سۭتۍ۔ دپان، اَسہِ وٕچھ مستورات اکھ اَمہِ پتہٕ، دوٚیِم مستورات۔ دپان، أمِس تہِ اوس عذاب چلان۔ دپان، أمِس اوس اَتھ زٮ۪وِ منٛز جہنمُک نارُک تھم اکھ ترٛٲیِتھ اور أتھۍ کُن اوس یہِ اَوزان۔ دپان، فرمووُس، اے جبریل امین علیہ الصلوۃ والسلام، ییٚمِس مستوراتہِ کُس خطا، ییٚمِس مستوراتہِ کُس غلطی چھِ گٔمٕژ؟ یَوٕ کہِ وجہ اگر ہُمِس مستوراتہِ اوس، مَس اوسُس یَلہٕ، نم پٲلِش ٲس کران، لپسٹک ٲس کران، ییٚمِس اوس اَمہِ کہِ سبب یہِ عذاب چلان۔ مگر فرمونس، ییٚمِس مستوراتہِ کُس عذاب؟ ییٚمۍ کُس گۄناہ چھُ کوٚرمُت؟ ییٚمۍ کُس خطا چھُ کوٚرمُت؟ فرمونس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ گٔے چانہِ اُمتٕچ سُہ مستورات یُس پننِس خاندارس وہوڑ ٲس کران۔ کیٛاہ ٲس کران؟ وہوڑ ٲس کران۔ یُس پننِس خاندارس واپس ٲس وۄتھان، یُس پننِس خاندارس لٮ۪کہٕ ٲس ژاران۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، توے حض چھُ ییٚمِس چانہِ اُمتٕکۍ ییٚمِس مستورات یہِ عذاب کہِ یہِ ٲس وہوڑ کران، یہِ ٲس غٲبت کران، یہِ ٲس حسد و بغضٕکۍ منافقت اورٕ یورٕ پھٲلاوان۔ رب الکائناتن ٲس أمِس یہِ زبان دِژمٕژ رُت کلام کرنہٕ خٲطرٕ، قرآن مجید پرنہٕ خٲطرٕ، دروٗد و وظیفات پرنہٕ خٲطرٕ، مگر یہِ مستورات ٲس اَمی زبٲنۍ سۭتۍ پننِس أمِس خاندارس ایٖزا واتناوان۔ اللہ اکبر۔ ییٚمِس خاندار سُنٛد مقام چھُ واریاہ تھوٚد، مگر خاندارس تہِ پزِ ییٚمِس مستورات پٮ۪ٹھ، ییٚمِس پننہِ خانداری پٮ۪ٹھ شفقت سان پیش یُن۔ نتہٕ اکھ مرد آسہِ، دپہِ، بہٕ چھُس مۄہنیو، بہٕ چھُس غٲرت مند، بہٕ دِمہٕ نہٕ کلے کڑنہٕ کٲنٛسہِ۔ ییٚمِس تہِ پزِ پننہِ خانداری سۭتۍ حسن و سلوک سان پیش یُن۔ یِتھ پٲٹھۍ پیش اوس یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، دپان، ییٚمہِ ساتہٕ أسۍ سیُن اوس آسان، not ٲس گرس منٛز آسان، دپان، پتہٕ ٲسۍ أسۍ کھٮ۪وان گرس منٛز بتہٕ، دپان، پتہٕ ٲسٕس نٮ۪صٕف ناٹہِ ہن بہٕ کھٮ۪وان پننہِ دہانہٕ اور نٮ۪صٕف ٲسٕس پِلناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناگوار ٲسۍ نہٕ کِہیٖنۍ کران۔ اور امہِ پتہٕ اوس یا نبی علیہ الصلوۃ والسلام فرماوان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس، دوٚپنس، اے عائشہ، ژٕ وَن تہٕ مےٚ، ژٕ کَمہِ اَنٛدٕ کھیوٚوُتھ یہِ ناٹہِ پھوٚل، تَمی اَنٛدٕ کھٮ۪من بہٕ تہِ۔ یوٗت محبت اوس، یوٗت ماے اوس۔ اگر یِہوٚے ماے محبت تھایہِ ہا أزیُک خاندار تہٕ خانداری، یہِ انسان واتہِ نہٕ جہنمس تام کِہیٖنۍ تہِ۔ فرمووُس، اے جبریل، جبریل امین علیہ الصلوۃ والسلامن فرمووُس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس مستوراتہِ چھُے توے اتھ زیٚوِ کُن گنٛڈ آمُت کرنہٕ، یہِ چھِ توے لٹکاونہٕ آمٕژ۔ یہِ مستورات ٲس پننِس خاندارس وہو کران، یہِ اوس تٔمِس غُربن ونان۔ توقیٖر سۭتۍ گوٚوُس پروردگار عالمین تیوٗت ناراض کہِ یہِ آیہِ وۄنۍ اَمی زبٲنۍ سۭتۍ جہنم کِس اَتھ مینارس کُن لٹکاونہٕ۔ اَمہِ پتہٕ وٕچھکھ ترٛیٚیِم مستورات، ییٚمِس زن مستورات وٕچھُکھ کہِ ییٚمِس زن مستورات وٕچھکھ اور ییٚمہِ سۭتۍ وٕچھُکھ بدبوٗدار پان۔ کیٛاہ وٕچھُکھ؟ ییٚمہِ سۭتۍ مُشُک زبردست ووٚتھمُت اور ییٚمہِ سۭتۍ اَنان نار گرم کٔرِتھ اور بیٚیہِ اَنان جہنمُک سُہ تیٖل۔ یعنی کہِ یُس جہنمین اِنسانن نیرُن اوس جسمہٕ منٛز گلیٖز خوٗن، گلیٖز پاک، یِہوٚے یِوان اننہٕ اور ییٚمِس مستورات یِوان چھاونہٕ۔ دوٚپنس جبریل امین علیہ الصلوۃ والسلام، ژٕ وَن تہٕ مےٚ، یہِ مستورات کُس چھُ، ییٚمِس یوٗت عذاب چھُ، ییٚمِس نزدیٖک چھُنہٕ کٕہٕنۍ گژھان، مگر تِم ملک چھِ گژھان، یِم ییٚمِس ڈیوٹی پٮ۪ٹھ عذاب دِنس چھِ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ چھِ چانہِ اُمتٕچ تِم مستورات، یِمن نکاح ٲسۍ کٔرِتھ۔ کیٛاہ اوسُکھ؟ نکاح ٲسۍ کٔرِتھ، یِمن پنُن ہے خدا اوس، مگر ناجٲیز تعلقات ٲسِکھ غٲر مردن سۭتۍ۔ کیٛاہ ٲسِکھ؟ ناجٲیز تعلقات ٲسۍ تھاوان غٲر مردن سۭتۍ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ یہِ مستورات چانہِ اُمتٕچ درٛاے نا، ییٚمِس نزدیٖک آیہِ نہٕ زٔمیٖن تہِ کِہیٖنۍ، زٔمیٖن تہِ ترٛوو یہِ دوٗر۔ تیوٗتاہ بدبوٗ آو ییٚمِس مستوراتہِ، تیوٗتاہ مُشُک آو ییٚمہِ سٕنٛدِس وجوٗدس پٮ۪ٹھ، یَوٕ کِنۍ وجہ سۭتۍ یِمن ملکن آیہِ یہِ حوالہٕ کرنہٕ۔ اور وۄنۍ چھِ یہِ یژھان بہٕ کھٮ۪مہٕ ہا کینٛہہ، وۄنۍ چھِ أمِس بۄچھِ لگان۔ جہنم منٛز چھُ یِوان پاک جہنمین ہُنٛد اننہٕ، بیٚیہِ تِہُنٛد خوٗن سڑیومُت، اور سُہ چھُ یِوان ییٚمِس دِنہٕ، اور سُہ چھُ یِوان ییٚمِس چاونہٕ۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ چانہِ اُمتٕچ تِم مستورات، یِمن نکاح اوس کٔرِتھ، پنُن خاندار اوسُکھ، مگر ناجٲیز تعلقات ٲسۍ تھاوان غٲر مردن سۭتۍ۔ گوٚو معلوم سپدیو، دیٖن یوٚتام نہٕ أسۍ گرس منٛز انو، تیٖتِس کالس ہیٚکن سٲنۍ گرٕ برباد گٔژھِتھ۔ ییٖتِس کالس نہٕ أسۍ رٕژ نصیحت پننِس اولادس کرو، پننہِ ماجہِ کرو، پننہِ بیٚنہِ کرو، تیٖتِس کالس سون معاشرٕ سیوٚد گژھِ نہٕ کِہیٖنۍ۔ ییٖتِس کالس نہٕ گرُک زیُٹھ شامن 10 منٹن، 20 منٹن رٕژ کتھ پننِس عیالس ونہِ، تیٖتِس کالس چھُ نامُمکِن کتھا کہِ سانٮ۪ن ماجن بیٚنٮ۪ن منٛز یی دیٖن۔ ییٚتہِ أسۍ پانس واعظ چھِ بوزان، ییٚتہِ أسۍ پانس رٕژ اصلاح کرنٕچ کوٗشش چھِ کران، تتہِ کرو أسۍ کوٗشش سانہِ ماجہِ، سانہِ بیٚنہِ تہِ گٔژھ بچٕنۍ امہِ عذابہٕ نِش، انشاءاللہ الرحمن کرو۔ اور امہِ پتہٕ وٕچھکھ بیٛاکھ مستورات فرماوان، ییٚمِس کیٛاہ وٕچھُکھ؟ دپان ییٚمِس وٕچھُکھ، یعنی کہِ یہِ دٮ۪ماغ پھٹان اور ییٚمہِ سۭتۍ وٕچھُکھ امہِ منٛز نار نیران اور بیٚیہِ وٕچھکھ یہِ، اللہ اکبر، بیٚیِس حسابس منٛز کیٛاہ دپان، یہِ چھکھ گنٛڈمٕژ کھورو کن۔ کمہِ کن؟ کھورو کن، اور یہِ چھکھ جہنمس منٛز لٹکٲومٕژ۔ دوٚپنس، اے جبریل امین علیہ الصلوۃ والسلام، ییٚمِس مستوراتہِ کُس خطا، ییٚمِس کُس گۄناہ چھُ یُتھ گوٚمُت، ییٚمِس کُس غلطی چھِ یِژھ گٔمٕژ کہِ یہِ چھِ آمٕژ کھورو کن لٹکاونہٕ جہنمس منٛز؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھِ چانہِ اُمتٕچ سُہ مستورات۔ دوٚپنس، کُس؟ دوٚپنس، یُس مذاق ٲس لُکن سۭتۍ کران۔ کیٛاہ ٲس کران؟ یُس لُکن سۭتۍ مذاق ٲس کران، یُس لُکن ہُنٛد مذاق ٲس وُڑاوان، ہنسی مذاق ٲس لُکن سۭتۍ کران، اور ییٚمِس اوس پننہِ جایہِ خوشی محسوٗس گژھان، مےٚ وُڑوو فلٲنِس مذاق، مےٚ وُڑوو فستٲنِس مذاق۔ یِتھ پٲٹھۍ اکثر چھِ یِوان لبنہٕ۔ وٕچھِو تُہۍ، آرام سان چھِ أسۍ آز وٕچھان، اکثر چھِ آسان یِمن داڑِ والٮ۪ن بِچارٮ۪ن اسان، اکثر چھِ آسان یِمن فقیٖرن بِچارٮ۪ن اسان۔ اللہ اکبر۔ مگر بوٚڑ بار گۄناہ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ دپان جبریل امین علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھِ چانہِ اُمتٕچ سُہ مستورات، یُس مذاق ٲس کران چٲنِس دیٖنس، یُس مذاق ٲس کران اسلامس، یُس مذاق آسہِ کران کٲنٛسہِ تہِ دُنیہکِس انسانس، یوٗتاہ عذاب دِیَس پروردگار عالمین مرنہٕ پتہٕ کہِ یہِ مستورات چھِ یِوان کھورو کن گنڈ کرنہٕ، امہِ پتہٕ چھِ یِوان یہِ جہنمس منٛز لٹکاونہٕ۔ اللہ اکبر۔ امہِ پتہٕ وٕچھکھ پوٗنٛژِم مستورات اور ییٚمِس وٕچھُکھ عذاب۔ اللہ اکبر۔ ییٚمِس کیٛاہ وٕچھُکھ؟ ییٚمِس وٕچھُکھ خطرناک عذاب امہِ پتہٕ۔ ییٚمِس کیٛاہ وٕچھُکھ؟ دپان مستورات اکھ وٕچھ اَسہِ، ییٚمِس وٕچھ اَسہِ خنزیٖر سٕنٛز شکل۔ کیٛاہ وٕچھ؟ اللہ اکبر۔ یہِ چھُ احادیث۔ دپان ییٚمِس وٕچھ اَسہِ شکلٕے تبدیٖل گٔمٕژ۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس تۄہہِ یہِ شکل چھُو نا وٕچھان، یہِ چھُ تُہنٛدِ اُمتٕچ مستورات۔ بیٚیہِ کیٛاہ وٕچھس؟ جسم وٕچھس، یہِ بنیومُت خرٕ سُنٛد۔ کیٛاہ بنیومُت؟ خرٕ سُنٛد۔ دوٚپنَس، اے جبریل امین علیہ الصلوۃ والسلام، ییٚمِس کَمہِ سۭتۍ یہِ گوٚمُت؟ دوٚپنَس، اللہ اکبر۔ دوٚپنَس، یہِ چھِ چانہِ اُمتٕچ سُہ مستورات، ییٚمِس یہِ شکل مرنہٕ پتَے تبدیٖل گٔے اور اَمہِ پتہٕ بنیو ییٚمہِ سُنٛد وجوٗد خرٕ سٕنٛزِ شکلہِ منٛز۔ گدے کی صورت میں اس کی جو وجود ہے، باڈی ہے، وہ بن گئی ہے۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ چانہِ اُمتٕچ سُہ مستورات یُس چُغل خوری ٲس کران۔ کیٛاہ ٲس کران؟ چُغل خوری ٲس کران، منافقت ٲس کران، غٲبت ٲس کران، ییٚتِچ کتھ ہوٚت، ہوٚتِچ کتھ ہوٚت ٲس واتناوان، اتھ اوس فساد بنان۔ ییٚمہِ ساتہٕ یہِ چانہِ اُمتٕچ مستورات درٛاے ییٚمہِ دُنیا منٛز، رب الکائناتن کٔر تیٖژاہ ناپسند یہِ کہِ ییٚمہِ سٕنٛز شکلٕے کٔرٕن تبدیٖل۔ اللہ اکبر۔ ییٚتہِ أسۍ پانس واز بوزو، ییٚتہِ أسۍ پانس نماز پرو، ییٚتہِ أسۍ پانس درود و وظیفات پرو، تتہِ کرو کوشش پننٮ۪ن ماجن بیٚنٮ۪ن تہِ دِمو امِچ تربیت، پننٮ۪ن کورٮ۪ن تہِ دِمو امِچ تربیت، پننٮ۪ن کورٮ۪ن تہِ سمجھاوو کہِ یِتھ پٲٹھۍ چھُ اسہِ اسلام ونان پکُن، یِتھ پٲٹھۍ چھُ اسلام ونان اسہِ لباس لاگُن، یِتھ پٲٹھۍ چھُ ونان کلام کرُن، کٲنٛسہِ ہٕنٛز غٲبت نہٕ کرٕنۍ، کٲنٛسہِ ہٕنٛز چُغل خوری نہٕ کرٕنۍ، کیازِ کہِ پگاہ گژھو امہِ عذابٕکۍ شکار۔ پروردگار عالمین دِیِن اسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ وآخر دعوانا الحمد للہ رب العالمین۔ تۄہہِ آسِوٕ معلومٕے کہِ یتھ بستی اندر گُزرے کینٛہہ نوجوان مستورات تہِ تور، کینٛہہ نوجوان یِم زن مرد تِم تہِ، یتھ منٛز سون ڈاکٹر جاوید صٲب، رب الکائنات کٔرنس مغفرت۔ أسۍ کرو گُزٲرِش ییٚتہِ کِس عوامس، ییٚتہِ کہِ برادری، یا ونتراگس منٛز اوس تٔمِس لین دین، یتھ بستی سۭتۍ اوسُس لین دین۔ سُہ اوس ییٚتھن اکھ خدمت کران سٲنۍ، دوا اوس دِوان، واریاہن سۭتۍ اوس تٔمِس لین دین۔ أسۍ کرو گُزٲرِش، اگر کٲنٛسہِ تہِ شخصس کُن تٔمۍ سُنٛد کانٛہہ پونٛسہٕ آسہِ یا تٔمِس کُن کٲنٛسہِ شخصس کانٛہہ پونٛسہٕ بقایا آسہِ، تِم کرن حاجی عبدالرحمان ملک صٲبس سۭتۍ رٲبطہٕ، کیازِ بہٕ گیاوُس صُبحن تہِ تور، ہُتھ کہربل، تِمو ووٚن کہِ حاجی عبدالرحمان ملک صٲبس سۭتۍ کرن ونتراگٕکۍ تہِ رٲبطہٕ، چکٕکۍ تہِ رٲبطہٕ، یا سعید پوٗرِس منٛز آسہِ، سعید پوٗرِکۍ تہِ ٲسۍ واریاہ اتھ وانس پٮ۪ٹھ یِوان، یِم اتہِ یعنی کہِ دوا شوا ٲسۍ نِوان، تِم کرن حاجی عبدالرحمان ملک صٲبس سۭتۍ رٲبطہٕ، اور یہِ کیٛاہ سا تِمن بقایا آسہِ، سُہ ترٛاون تتہِ، یا تۄہہِ کُن آسہِ کینٛہہ، سُہ ترٛٲیِو تتہِ، تٔمِس کُن آسہِ، سُہ تہِ ؤنۍزیو۔ پروردگار عالمین کٔرنس مغفرت، اور بیٚیہِ چھِ حیات محمد خاندار، حیات صٲبٕنۍ خانداری گُزریمٕتۍ، تٔمِس تہِ کٔرِن مغفرت۔ کلمہ تحلیل اللہ پرو یِہنٛدِ خٲطرٕ کم زیادٕ۔ افضل ذکر لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، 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 لا الہ۔